السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آزٕچ ریسِپی چھِ سٲنۍ نیوٗٹری کباب، یِم واریاہ آسان چھِ بناوٕنۍ، واریاہ آسان طریٖقہٕ ہاوو تۄہہِ أسۍ یہِ بناونُک۔ چلو ریسِپی کرو سٹارٹ۔ گۄڈٕنیتھٕے ترٛٲے اَسہِ یِم گرٛٮ۪کوٕنِس آبَس منٛز نیوٗٹری۔ یِمَن چھِ اَسہِ 1 چمچہٕ نوٗن ترٛاوُن، یُتھ یِمَن اَصٕل پٲٹھۍ یہِ مُشُک نیرِ نٮ۪بر۔ تَمہِ پَتہٕ چھِ یِم اَسہِ ڈرٛین کَرُن یہِ آب تہٕ اَصٕل پٲٹھۍ چھِ یِم اَتھٕ سۭتۍ چیٖرٕنۍ۔ تہٕ تَمہِ پَتہٕ بَناوو أسۍ یِمَن اَکھ پیسٹ أسۍ، بیٚیہِ یِم گَنٛڈٕ تہٕ نیوٗل مَرژٕوانٛگَن بیٚیہِ رُہَن پھٔلۍ چھِ اَسہِ نِمٕتۍ، یِمَن تہِ بَناوو أسۍ اَصٕل پٲٹھۍ پیسٹ اَکھ۔ یِم کَروکھ أسۍ اَصٕل پٲٹھۍ سٲری ایڈ أکسٕے منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یِمَن مصالہٕ، نوٗن چَمچہٕ 2، بیٚیہِ ترٛاووکھ لیٚدرِ 1 چَمچہٕ، بیٚیہِ ترٛاووکھ یہِ مَرژٕوانٛگَن 1-2 چَمچہٕ، تہٕ بیٚیہِ ترٛاووکھ یِم مصالہٕ پوڈَر اَسہِ گَرِ ایویلیبٕل آسَن، گرم مسالہ، میٖٹ مسالہ، چِکَن مسالہ، یہِ تہِ اَسہِ آسہِ گَرِ ایویلیبٕل مصالہٕ، سُہ ہٮ۪کو أسۍ اَتھ ترٛٲیِتھ۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ ضروٗری اَکھ چیٖز اَتھ ترٛاوُن، سُہ گوٚو بیسَن۔ اَسہِ ترٛٲے 4 چَمچہٕ یَتَتھ بیسَن۔ اگر نہٕ تۄہہِ بیسَن چھُو کِہیٖنۍ گَرِ، تُہۍ ہیٚکِو اَتھ توٚملہٕ اوٹ تہِ یوٗز کٔرِتھ۔ تَمہِ سۭتۍ چھِ یُس اَتھ سرٛیٚہہ أنٛدرٕ آسان چھِ کینٛہہ نیوٗٹری یِمَن اَتھ مصالَس، سُہ چھُ ختم گژھان تہٕ سٲنۍ یِم کباب چھِ، یِم چھِ اَصٕل پٲٹھۍ شیپ رَٹان۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ اَکھ سٹِک، اَتھ پٮ۪ٹھ بَناوو أسۍ یِم کباب۔ تُہۍ ہیٚکِو اَتنَس یہِ کباب سیٖکھ، ییٚمہِ سۭتۍ بَناوان چھِ کباب، سُہ سیٖکھ تہِ اَتَتھ یوٗز کٔرِتھ، تَمہِ سۭتۍ تہِ بَنَن اَصٕل کباب۔ تہٕ بیٚیہِ یا ہیٚکِو تُہۍ اَتھ پٮ۪نسَل تہِ یوٗز کٔرِتھ۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ بَنوو اَسہِ یِمَن یہِ، دِژ اَتھ شیپ۔ تہٕ یُتھُے أسۍ کباب بَناوو، تہٕ تَمے ساتہٕ چھِ اَسہِ یِم فرٛاے کَرٕنۍ۔ اَسہِ چھِنہٕ یِم تھاوٕنۍ سایڈَس بَنٲیِتھ کِہیٖنۍ، نَتہٕ ہٮ۪کَن یِم پھٕٹِتھ تہِ۔ آرام سان کَروکھ أسۍ یِم فرٛاے لو فلیمَس پٮ۪ٹھ، ہاے فلیم چھِنہٕ تھاوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ یِتھ کٔنۍ چھِ اَسہِ یِمَن شیپ دِنۍ۔ اَکہِ اَتھٕ سۭتۍ چھِ یِم یِتھ کٔنۍ تھوڑا تھوڑا پرٛٮ۪س کَرٕنۍ وارٕ وارٕ، تہٕ بیٚکہِ اَتھٕ سۭتۍ چھِ تھوڑا سٹِک اورٕ یورٕ پھیرٕنۍ۔ زیادٕ پرٛٮ۪س چھِنہٕ یِمَن کَرٕنۍ زورٕ کِہیٖنۍ۔ یِتھ کٔنۍ تُہۍ ہیٚکِو وٕچھِتھ۔ واریاہ آسان چھِ یِم بَناوٕنۍ، تُہۍ کٔرۍزیو یِم اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ واریاہ مَزٕدار تہِ چھِ یِم گژھان۔ وۄنۍ کَروکھ أسۍ یِم سٲری فرٛاے لو فلیمَس پٮ۪ٹھ۔ ہاے فلیم چھِنہٕ بِلکُل تہِ تھاوٕنۍ کِہیٖنۍ، نَتہٕ ہٮ۪کَن یِم دٔزِتھ۔ تَمہِ پَتہٕ اگر نہٕ تۄہہِ یِتھ کٔنۍ چھُو تَگان بَناوٕنۍ کِہیٖنۍ کباب، تُہۍ ہیٚکِو یہِ شیپ تہِ یوٗز یِمَن کٔرِتھ۔ یِتھ کٔنۍ تہِ چھِ واریاہ اَصٕل گژھان یِم۔ یِتھ کٔنۍ تہِ بَنٲے اَسہِ واریاہ کباب، تِم تہِ کٔرۍ أسۍ یِتھَے کٔنۍ فرٛاے لو فلیم پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ کباب کۭتیٛاہ اَصٕل پٲٹھۍ بَنیمٕتۍ چھِ۔ بیٚیہِ چھِ یِم واریاہ ٹیسٹی تہِ گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ اُمید چھِ کران کہِ تۄہہِ آسِوٕ ریسِپی سٲنۍ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب ضروٗر۔ بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ تہِ تۄہہِ کِژھ باسیو سٲنۍ ریسِپی۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔